محمد۔ محمد۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، خالق الخلائق أجمعين، فاطر السماوات والأرضين، مالك يوم الدين، والصلاة والسلام على أشرف الأنبياء والمرسلين، على رسول الكريم الذي أرسله بالهدى ودين الحق ليظهره على الدين كله بشيرا ونذيرا، أبي القاسم محمد. اللهم صل على محمد وآل محمد وعجل فرجهم. وعلى آله الطيبين الطاهرين الأئمة المعصومين المظلومين، رحمته ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. آمين. ولعنة الله على أعدائهم ومنكرهم ومنكر فضائلهم وغاصب حقوقهم من يومنا هذا إلى قيام يوم الدين. أما بعد، قال الله تعالى في محكم كتابه المبين: بسم الله الرحمن الرحيم. واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا. قرآن مجیدس منٛز چھُ خداوند تعالیٰ بارہا ارشاد فرماوان مٲلِس ماجہِ مُتعلِق کہِ مٲلِس ماجہِ مُتعلِق کٔرِو نیکی، وبالوالدين إحسانا۔ یہِ چھُ امرِ خداوند تعالیٰ۔ اہمیت چھِ امہِ کتھِ ہٕنٛز، امہِ کتھِ سۭتۍ یِوان سمجھنہٕ کہِ ییٚتٮ۪تھ تہِ پروردگار عالمین مٲلِس ماجہِ مُتعلِق امر چھُ کران، اَتھ سۭتۍ چھِ وٕچھان، یہِ چھُ تَتھ جایہِ کران، ییٚتہِ گۄڈٕ پننِس وحدانیتس کُن کران چھُ۔ ییٚتٮ۪تھ پننِس وحدانیتس کُن دعوت چھُ کران، تٔتھۍ آیتس منٛز چھُ، تٔتھۍ جایہِ چھُ پروردگار عالمین مٲلِس ماجہِ مُتعلِق نیکی کُن امر کران۔ یعنی اہمیت چھِ امہِ کتھِ ہٕنٛز خدایس نزدیٖک ییٖژاہ زیادٕ، ییٖژاہ اہمیت پروردگار عالمین پننِس وحدانیتس، توحیدس دِوان چھِ، تِژھٕے اہمیت چھِ پروردگار عالمین دِوان۔ یا تٔتھۍ جایہِ چھِ، تَمہِ پتہٕ چھِ اہمیت دِوان پروردگار عالمین مٲلِس ماجہِ مُتعلِق نیکی۔ یِتھ کٔنۍ ییٚتٮ۪تھ تہِ چھِ ییٖتیو مثالو منٛز اکھ مثال قرآن کیو، سورہ نساء منٛز چھِ یِتھ کٔنۍ آیت، بسم اللہ الرحمن الرحیم، واعبدوا اللہ، خداوند تعالیٰ فرماوان، خداوند تعالیٰ سٕنٛز کٔرِو عبادت، ولا تشركوا به شيئا، تٔمِس نسبت مہ کٔرِو کٕہٕنۍ تہِ شرک، کانٛہہ تہِ چیٖز مہ بنٲیِو تٔمِس شریٖک۔ وبالوالدين إحسانا۔ ترٛےٚ اہم کتھ، اکھ یہِ کہِ خداوند تعالیٰ سٕنٛز عبادت کٔرِو، دوٚیِم شرک مہ کٔرِو خدایس نسبت، ترٛیٚیِم اہم کتھ، وبالوالدين إحسانا۔ مٲلِس ماجہِ ہُنٛد مقام چھُ شریعت محمد مصطفیٰ صلی اللہ علیہ وسلم واریاہ زیادٕ۔ یِتھ کٔنۍ بیٚیہِ جایہِ قرآن مجیدس منٛز ارشاد فرماوان، وَإِذْ أَخَذْنَا مِيثَاقَ بَنِي إِسْرَائِيلَ لَا تَعْبُدُونَ إِلَّا اللَّهَ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ بنی اسرائیلن کوٚر پروردگار عالمینن حکم۔ قرآن مجیدس منٛز ونان پروردگار تعالیٰ، یاد کٔرِو سُہ وقت کہِ خدایس ورٲے مہ کٔرِو کُنے چیٖز، کٲنٛسہِ ہٕنٛز عبادت۔ وَبِالْوَالِدَيْنِ إِحْسَانًا، بنی اسرائیلن تہِ یِہوٚے، ییٚتہِ خداوند تعالیٰ یہِ پیغام چھُ واتناوان کہِ میٲنۍ کٔرِو عبادت، یا یہِ پیغام چھُ واتناوان مےٚ علاوٕ مہ کٔرِو کٲنٛسہِ ہٕنٛز عبادت۔ صریحاً چھُ یکدم تَمہِ ورٲے یہِ کتھ ونان، اہم کتھ ونان، اَمہِ پتہٕ چھِ اہم کتھ چھُ یہِ وبالوالدین۔ اوے چھِ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم ائمہ طاہرین علیہ السلام نِش روایتن منٛز اکثر یہِ یِوان لبنہٕ کہِ ییٚمِس مول موج تگہِ نہٕ رٲضی کرُن، تٔمِس چھُ بدبختی چھُ۔ امیر المومنین علیہ الصلوۃ والسلامس نِش چھِ روایت کہِ بدبخت چھُ سُہ انسان ییٚمہِ سٕنٛدِ زندگی منٛز ماہِ صیام آو تہٕ سُہ انسان ماہِ صیام اژنہٕ وِزِ یُتھ اوس، تیُتھُے اوس ماہِ صیام نیٖرِتھ یَتھ بدبختی ہُنٛد چیٖز۔ یعنی تٔمِس تٔگۍ مایوسی ہم آو، أسۍ سٲری خطا کار۔ خۄدا تعالیٰ بخشِن سانٮ۪ن خطاوَن، صاحب خطاوَن۔ سٲری خطاوَن۔ اور پروردگار عالمین سٕنٛدِ رحمتٕکۍ تہٕ مغفرتٕکۍ دروازٕ چھِ یَلہٕ آسان۔ تِمو منٛز چھُ اکھ بوٚڑ نعمت پروردگار عالمین سٕنٛز رحمت تہٕ مغفرت خٲطرٕ بٔڑ اکھ نعمت، سُہ گوٚو مایوسی۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، بدبخت ترین شخص چھُ سُہ، بدقسمت ترین شخص چھُ سُہ، ییٚمِس مایوسی آو، ییٚمۍ مایوسی آو لوٚب، ییٚمہِ سٕنٛزِ زندگی منٛز مایوسی آو، سُہ اوس گۄناہ گار یا خطا کار اوس یا کانٛہہ بار اوس نامہ اعمالس۔ مایوسی آو تہِ، مایوسی درٛاو تہِ، تٔمِس توٚگ نہٕ نامہ اعمال پنُن شیرناوُن۔ سُہ چھُ بدبخت۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان أتھۍ روایتس منٛز، یِتھے کٔنۍ چھُ بدبخت ترین انسان سُہ، ییٚمہِ سٕنٛدِ زندگی منٛز مول موج اوس یا مٲلِس ماجہِ منٛز اکھ اوس، یا مول یا موج یا دۄنوَے ٲسۍ، تہٕ تٔمِس تٔگۍ نہٕ پنٕنۍ گۄناہ بخشناوٕنۍ، سُہ چھُ بدبخت انسان۔ یعنی یِتھ کٔنۍ ماہِ صیام باعث مغفرت چھُ بنان انسانس، یعنی ضمانت چھِ، اگر انسانس تگہِ گۄناہ چھلناوٕنۍ، ماہِ صیام ذٔریعہٕ ضمانت چھِ ماہِ صیام گۄناہ چھلان۔ تِتھے کٔنۍ چھِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِ روایتس منٛز یہِ کتھ تہِ فکرِ تران کہِ اگر انسانس گۄناہ آسن چھلناوٕنۍ، نزدیٖک تریٖن تہٕ بہتریٖن وتھ چھِ تٔمِس خٲطرٕ مول موج یا مٲلِس ماجہِ منٛز اگر اکھ زِندٕ آسہِ۔ بہتریٖن، یعنی یہِ چھُنہ گژھان حج زیارت کرنہِ، حج چھُ وٲجِب۔ یِتھے کٔنۍ چھِ أسۍ گژھان زیارت کرنہِ، پتہٕ چھِ یہِ توقع آسان کہِ زیارتس پٮ۪ٹھ گژھو، حجس پٮ۪ٹھ گژھو، اگر سیوٚد گوٚو، اگر مال اوس حلال، اگر طریٖقہٕ اوس صحیح، اگر رضامندی ٲس خۄداوند تعالیٰ سٕنٛز یِمن عبادتن منٛز یُس عمل دی اِنسان، بوج آسہِ، زٲیِد آسہِ، اگر نہٕ حق الناس آسہِ گردنہِ پٮ۪ٹھ، ییٚتہِ آسہِ نکھٕ والنٕے تہٕ گژھِ حج، سُہ حج تہِ پتہٕ گوٚو، ییٚتہِ آسہِ نکھٕ والنٕے تہٕ گژھِ زیارت، سُہ زیارت کہِ گوٚو حلال آسہِ، گژھِ۔ یِژھن جاین پٮ۪ٹھ چھِ پروردگار عالمین سُنٛد لطف تہٕ کرم یہِ کہِ اگر اِنسانس توٚگ تتہِ حٲصِل کرُن نیرِ، تتہِ چھُ گۄناہ چھٔلِتھ نیران اِنسان۔ نامہ اعمال پنٕنۍ صاف، یعنی صاف تہِ خۄدا تعالیٰ سٕنٛز رحمت چھِ کہِ سُہ گۄنہٕے یوت چھلان۔ سُہ ییٚمہِ ساتہٕ نامہ اعمال چھلان، سُہ نیکی چھلان۔ یہِ چھُ پروردگار عالمین سٕنٛز رحمت۔ گۄناہ چھٔلِتھ چھُ نیران۔ وۄنۍ ییٚمِس نہٕ حج، ییٚمِس نہٕ زیارت خٲطرٕ وُسعت آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ یا تَمہِ ورٲے تہِ بہتریٖن زیارت چھِ أمۍ سٕنٛدِ خٲطرٕ مٲلِس ماجہِ ہُنٛد بارگاہ، ییٚتہِ سُہ روزِ ہیٚکہِ پروردگار۔ یِتھ کٔنۍ فِکرِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛز یہِ کَتھ چھِ، أمِس چھِ اہمیت وَنان، دَپان، بدبخت چھُ سُہ اِنسان، ییٚمِس مول موج آسہِ زِندگی منٛز یا مٲلِس ماجہِ منٛز اَکھ آسہِ زِندگی منٛز، پَتہٕ تَگہِ نہٕ تٔمِس پَنٕنۍ گۄناہ چھَلناوٕنۍ، یہِ بدبخت اِنسان، یُس نعمت آسہِ برونٛہہ کَنہِ، یہِ زیارت آسہِ برونٛہہ کَنہِ، أمِس اِنسان سۭتۍ۔ گوٚو، اگر پروردگار عالمین رٲضی چھُ کَرُن، مول موج چھُ واریاہ بہتریٖن وَتھ۔ یِتھ کٔنۍ یَتھ یِمَن آیاتَن منٛز تہِ چھُ فِکرِ تران، ییٚتٮ۪تھ پروردگار عالمین پننِس عبادتس کُن دعوت چھُ کران، ییٚتٮ۪تھ پروردگار عالمین شرکس نِش دوٗر روزنُک دعوت چھُ کران، تٔتی چھُ ترٛیٚیِم کتھ ونان، وبالوالدین احسانا۔ ترٛیٚیِم اہم کتھ ونان اکثر جایہِ، ییٚتٮ۪تھ تہِ وٕچھِو، اکثر چھُ علماء ونان، ییٚتٮ۪تھ تہِ مٲلِس ماجہِ مُتعلق پروردگار عالمین امر چھُ کران، سُہ چھُ کران تتھ جایہِ ییٚتٮ۪تھ گۄڈٕ سُہ پننِس ذاتس کُن دعوت چھُ کران، عبادتس، شرک نِش دوٗر روزُن دعوت چھُ کران۔ یہِ کیٛازِ توحیٖد تہٕ شرک چھُ بُنیٲدی پیغام دیٖنس، بُنیٲدی، أتھۍ پٮ۪ٹھ سورُے تَتھ۔ سورُے چھُ أتھۍ پٮ۪ٹھ، پرٛٮ۪تھ کانٛہہ چیٖز چھُ أتھۍ پٮ۪ٹھ۔ یہِ اہمیت چھِ اَمہِ کَتھِ ہٕنٛز، دیٖنِ اِسلامٕچ اہمیت تہِ چھِ یِہوٚے۔ تَوَے چھِ تٔتھۍ جایہِ مٲلِس ماجہِ مُتعلِق حُسنِ سلوٗک، نیکی ہٕنٛز اہمیت چھِ تٔتھۍ جایہِ، تاکہِ اہمیت تَرِ اِنسانَس فِکرِ، تٔتھۍ جایہِ وَنان ییٚتٮ۪تھ توحیٖدٕچ کَتھ چھِ وَنان۔ ییٚلہِ شرکہٕ نِش دوٗر روزُن کَتھ چھِ وَنان پروردگار۔ اس لیے کَتھ گژھِ یہِ تَرٕنۍ فِکرِ کہِ اِنسان سٕنٛزِ زِندگی منٛز کۭژاہ بٔڑ نعمت چھِ۔ تہٕ أتھۍ برعکس اگر خۄدا نخواستہٕ اِنسانَس، بہٕ آسہٕ خبر کۭژاہ نیکی کران، مول موج آسٮ۪م رنجہِ گوٚمُت، نہ، عملٕے لٔج نہٕ کُنہِ۔ بہٕ کرٕ خبر دُنیا سۭتۍ آسہٕ بہٕ نیک، مول موج آسٮ۪م نہٕ رٲضی کوٚرمُت۔ تَوَے چھُ چھُ، قرآن چھُ وَنان، اُف مہٕ ؤنِو مٲلِس ماجہِ، ییٚمہِ ساتہٕ پیری منٛز آسان، اُف مہٕ، ہتا اُف مہٕ کٔرِو۔ اُف مہٕ کٔرِو پروردگار عالمس منٛز۔ یوٗتاہ چھُ اِنسانس مٲلِس ماجہِ مُتعلِق حساس روزُن۔ تہٕ ییٚمہِ ساتہٕ پیٖر گوٚو، یہِ نہٕ اُف تہِ کٔرِو۔ اگر خۄدا نخواستہٕ مول موج یا مٲلِس ماجہِ منٛز اکھ تہِ رٲضی روٗد نہٕ آمادٕ گٔے۔ عاق الوالدین، مول اگر عاق کرِ، میراث منٛز چھِ، فقہا چھِ وَنان، میراث منٛز چھُنہٕ اَتھٕ چھَلان کینٛہہ، عاق گژھن وول چھُنہٕ میراث منٛز اَتھٕ چھَلان، زٔمیٖن چھُ واتان توتہِ، پونٛسہٕ واتٮ۪س توتہِ، مگر نامہ اعمال چھِ تٔمۍ سٕنٛدِ کُنہِ جایہِ درٕج گژھان۔ اگر مٲلۍ عاق کوٚر، شاید پونٛسہٕ واتٮ۪س، شاید زٔمیٖن واتٮ۪س، مگر نامہ اعمال، یُس تہِ عمل کرِ، خبر کوٗتاہ حج کٔرِن، نماز پٔرِن، شب نماز پٔرِن، روزٕ تھٲوِن، صدقہٕ کٔرِن، محرم کٔرِن، نیاز کٔرِن، سورُے کٔرِن۔ اگر مٲلۍ عاق کوٚر، شاید مٲلۍ سٕنٛدِ میراث منٛز واتٮ۪س، پونٛسہٕ واتٮ۪س، زٔمیٖن واتٮ۪س، مگر عاق الوالدین، یُس قیامتُک دۄہ عاق الوالدین آسہِ، خۄدا نخواستہٕ قیامتُک دۄہ گژھِ کھڑا، یِم تٔمِس نامہ اعمال آسن، نیکی آسن، تِم یِن نہٕ بکار۔ کیٛازِ مول چھُس نہٕ رٲضی، موج چھَس نہٕ رٲضی کینٛہہ۔ اس لیے حقوٗق یِم مٲلۍ سٕنٛدۍ چھِ، ماجہِ ہٕنٛدۍ چھِ، دۄنوَے چھِ حقوٗق واریاہ زیادٕ۔ مٲلِس ماجہِ ہٕنٛدۍ تہِ چھِ حقوٗق واریاہ زیادٕ۔ تہٕ یِمن پٮ۪ٹھ اَسہِ نظر پَزِ تھاوٕنۍ، اِنسانَس پَرٕنۍ پَزَن، زانٕنۍ پَزَن۔ اولادَس پٮ۪ٹھ چھِ مٲلۍ سٕنٛدۍ حق، مٲلۍ سٕنٛدۍ چھِ اولادَس پٮ۪ٹھ حق، دۄنوَے طرفہٕ چھِ حق۔ مول موج چھِ حساس، موج چھِ تَتھ منٛز زیادَے حساس خۄدایَس نزدیٖک۔ مٲلِس چھِ حقوٗق کینٛہہ زیادٕ پَہَم ماجہِ نِش، مگر حساسیت چھِ شریعتَس منٛز ماجہِ نِسبت زیادٕ۔ خۄدا تعالیٰ چھُ حساس ماجہِ نِسبت۔ کیٛازِ خۄدا تعالیٰ چھُ قرآن حدیث منٛز پانَے فرماوان کہِ موج ییٚمہِ ساتہٕ ژےٚ پالان چھِ، سُہ پالُن چھُنہٕ آسان سہل۔ وحمله وفصاله 30 شهرا حتى إذا بلغ أشده وبلغ 40 سنة۔ اس پروردگار عالمین چھُ پانہٕ فرماوان، یہِ چھُ ماجہِ مُتعلِق، ووصينا الإنسان بوالديه إحسانا حملته أمه كرها۔ ماجہِ مُتعلِق پروردگار عالمین وَنان، بہٕ چھُس وصیت کران، پروردگار عالمین وصیت چھِ أسۍ، وصینا، أسۍ چھِ وصیت کران اِنسان، بوالديه، ماجہِ مُتعلِق، أمِس کٔرِو نیکی۔ احسان چھُنہٕ ہُہ احسان، کٲشُر احسان کینٛہہ، مِنت تھاوُن نہ، یہِ چھُ عربی احسان، نیکی۔ هل جزاء الإحسان إلا الإحسان، نیکی کرُن، نیک سلوک کرُن، نیک عمل کرُن، یہِ چھُنہٕ مِنت تھاوُن کینٛہہ، یہِ چھُنہٕ سون احسان کینٛہہ۔ یۄس یعنی لرِ لرِ چھِ ژےٚ پالان۔ قرآن پاک، یُس لرِ لرِ، شِکمَس منٛز چھَس آسان، لرِ لرِ چھِ أسۍ آسان۔ چھُ وَنان، وجوٗد چھُ تٔمۍ سٕنٛدِ خٲطرٕ، تٔمۍ سٕنٛدِ باعث عذاب آسان۔ ہُمہِ لرِ تہِ عذاب تُلان، ییٚمہِ لرِ تہِ عذاب تُلان، مگر ژےٚ چھے پالان، ژےٚ چھے۔ اَمہِ پَتہٕ چھِ رٮ۪تھ وادَن، ؤری وادَن ژےٚ سۭتۍ آسان، ییٖتِس کالَس نہٕ ژےٚ دۄد چھِ دِوان، ژےٚ تَتھ لایق چھِ کران۔ ژٕ گژھکھ زٔمیٖن پٮ۪ٹھ پَکُن لایق۔ ماجہِ مُتعلِق چھِ حساسیت واریاہ زیادٕ پروردگار عالمین۔ اَوَے چھُ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ حقوٗقن منٛز، اگر شاید مٲلِس کُنہِ جایہِ باسان چھُ، تَتھ تہِ چھُ فلسفہٕ سیوٚد تران فِکرِ۔ مثلاً، مول اگر اولاد سٕنٛدِس پونٛسَس پٮ۪ٹھ اَتھٕ تہِ ترٛاوِ، تَتھ چھُ ژوٗر گژھان شُمار، تٔمِس چھُنہٕ حق۔ کیٛازِ یہِ چھُ شاخ، ہُہ چھُ موٗل، یہِ چھِ رٮ۪وایت۔ یہِ چھُ موٗل، یہِ چھُ شاخ، اولاد چھُ، یہِ چھُ شاخ۔ اگر نہٕ موٗلٕے آسہِ، شاخ آسہِ نہٕ۔ موٗلَس چھُ حق شاخَس پٮ۪ٹھ، شاخَس چھُنہٕ موٗلَس پٮ۪ٹھ سُہ حق۔ اس لیے أمۍ سُنٛد وجوٗد چھُ تیٚلے، ییٚلہِ أمۍ سٕنٛدِس مٲلۍ سُنٛد وجوٗد چھُ۔ اگر مٲلۍ سُنٛد وجوٗد آسہِ ہا، اولاد سُنٛد وجوٗد۔ اس لیے أمِس، یہِ کیٛاہ سا چھُ، یہِ چھُ مٲلۍ سٕنٛدِ آسنہٕ سۭتۍ۔ اگر یہِ أمۍ سٕنٛدِس پونٛسَس پٮ۪ٹھ اَتھٕ تہِ ترٛاوِ، یہِ چھُ حق۔ تَتھ چھُنہٕ حِساب کِتاب۔ یِتھَے کٔنۍ مےٚ کوٚر عرض، مول چھِ رٲضی تھاوُن، موج چھِ رٲضی تھاوٕنۍ۔ اگر خۄدا نخواستہٕ مول موج اوس نہٕ رٲضی، نامہ اعمال چھُنہٕ میلان۔ اگر خۄدا نخواستہٕ عاق الوالدین گوٚو، مٲلۍ ماجہِ کوٚر عاق، میراث، اَسہِ چھُ آسان اکثر نظر، ییٚمہِ ساتہٕ خۄدا نخواستہٕ مول موج پیٖری منٛز آسہِ۔ اللہ تعالیٰ بخشِن سارنٕے شفا، طول عمر کٔرِن، ییٚمِس مول موج چھُ، تٔمِس تھٲوِن مٲلِس ماجہِ ہُنٛد سایہِ بحال۔ آمین۔ مگر وارِ وارِ سارنٕے نیرُن۔ اَسہِ چھِ آسان نظر، أسۍ چھِ تھاوان نظر زٔمیٖنَس پٮ۪ٹھ، مکانَس پٮ۪ٹھ، زِراعتَس پٮ۪ٹھ۔ أسۍ چھِنہٕ تِہِنٛدِس دِلَس پٮ۪ٹھ نظر تھاوان، أمِس کوٗتاہ چھُ۔ ییٚلہِ کہِ زَن امیر المومنین علیہ الصلوۃ والسلام سٕنٛز روایت، رسول خدا صلی اللہ علیہ وسلم سٕنٛز روایت، قرآن وَنان، أمۍ سٕنٛدِس دِلَس تھاو رٲچھ، کیٛازِ سُے لَگی پَگاہ۔ زٔمیٖن تَری ژےٚ، سُہ زٔمیٖن کُس زٔمیٖن یُس ژےٚ پانہٕ تہِ ترٛاوُن چھُے پَگاہ؟ أمۍ تہِ ترٛوو، ژٕ تہِ ترٛاوُن پَگاہ۔ ژےٚ تہِ لَگی سُہ زٔمیٖن کُنہِ۔ پَگاہ ییٚلہِ ژےٚ لَگی، سُہ لَگی أمۍ سُنٛد دِل۔ ژےٚ کوٗتاہ اوسُتھ یہِ رٲضی تھوٚومُت؟ اچھا، مول موج، بہٕ کَرٕ ییٚتٮ۪تھ وۄنۍ مۄختصر، یہِ چھُ، اگر اَتھ پٮ۪ٹھ اِنسان یژھِ کَتھ کَرُن، یوٗتاہ تہِ کَتھ کَرِ، تیوٗتاہ چھُ کَم۔ تہٕ یَپٲرۍ چھُ وقت کَم، واپَس چھُ واتُن۔ تہٕ مۄختصر کَرٕ ییٚتی۔ یہِ چھُ آسان ژینوٕنۍ، تِم چھِ میٛانہِ کھۄتہٕ بہتر زانان۔ یہِ چھُ موقعہٕ، سُہ چھُ اِنسان اَکھ أکِس یاد آوری کَران، ییٚمہِ سۭتۍ أمِس ژینٕنۍ لَگان۔ کُنہِ کَتھِ سۭتۍ چھُ بیٚیہِ مےٚ ژینوُن دِوان، کُنہِ کَتھِ سۭتۍ چھُ میٛانہِ کَتھِ سۭتۍ لَگان ژینوٕنۍ، زانُن وول چھُ میٛانہِ کھۄتہٕ بہتر۔ مول موج چھُنہٕ رٲضی یا مول موج چھُنہٕ، تٔمۍ سُنٛد دِل چھُنہٕ رَچھُن صرف زِندٕ وقتَس تام کینٛہہ۔ یعنی بہٕ تھاوٕ یہِ ذہنَس منٛز کہِ مول موج چھُ مےٚ ییٖتِس کالَس زِندٕ چھُ، بہٕ دِل رَچھِ، سُہ درٛاو ییٚمہِ دُنیا منٛز، مےٚ روٚٹ تٔمۍ سُنٛد میٖراث، زٔمیٖن، مکان، پونٛسہٕ روٚٹ مےٚ، وۄنۍ چھُنہٕ پَرواے۔ کیٛازِ سُہ درٛاو ییٚمہِ دُنیا منٛز، آب کوٚرنَس نہٕ، ناراضی درٛاو نہٕ۔ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم سُنٛد دیٖن چھُ وَنان، رِوایت چھِ کہِ مول موج چھِ ہٮ۪کان کٔرِتھ عاق، عاق الوالدین چھِ ہٮ۪کان گٔژھِتھ مٲلۍ سٕنٛدِ مرنہٕ پتہٕ تہِ۔ فرزند چھُ، اولاد چھُ ہٮ۪کان گٔژھِتھ مٲلۍ سٕنٛدِ مرنہٕ پتہٕ تہِ عاق۔ مول موج چھُ ہٮ۪کان گٔژھِتھ تٔمِس نِش ناراضی مٲلۍ سٕنٛدِ مرنہٕ پتہٕ تہِ۔ اَوَے چھُ یِتھ کٔنۍ زِندگی منٛز أمِس واتُن چھُ، مٲلِس ماجہِ واتُن چھُ، بالخصوٗص پیٖری منٛز، حالانکہِ پرٛٮ۪تھ سِنَس منٛز چھُ واتُن، بالخصوٗص پیٖری منٛز۔ خۄداوند تعالیٰ وَنان، یوٗتاہ حساس گٔژھِو کہِ اُف تہِ مہٕ ؤنِو، ییٚمہِ ساتہٕ پیٖری منٛز آسہِ۔ اُف تہِ مہٕ ؤنِو۔ جوٲنی منٛز آسہِ، جوانَس چھُ یہِ جوٲنی منٛز یا چھُ پرٛٮ۪تھ قٕسمٕکۍ یِم چھِ ہدایات چھِ، اخلاق چھِ، أمِس برٛونٛہہ مہٕ ؤتھِو، مٲلِس برٛونٛہہ مہٕ پٔکِو، أمِس سٕنٛدِ کَتھِ کھۄتہٕ مہٕ کٔرِو تھٔز کَتھ۔ أمۍ سٕنٛدۍ دوس، تِمن دِیِو احترام، أمۍ سٕنٛدِ مرنہٕ پتہٕ أمۍ سٕنٛدۍ دوس کٔرِوکھ یاد، یِم چھِ حقوٗق والدین۔ زِندٕ آسہِ، یپٲرۍ یہِ پکان، سۭتۍ آسَس پکان، پتہٕ پتہٕ پکُس، برٛونٛہہ برٛونٛہہ پکُس، یہِ بیٚہہِ پتہٕ بیٚہہِ۔ یِتھَے کٔنۍ أمۍ سٕنٛدِ، أسۍ چھِ کرٛٮ۪کہٕ دِوان مٲلِس ماجہِ، اَسہِ چھُ عادت۔ حالانکہِ اَسہِ چھُنہٕ تِہِنٛدِ کَتھو کھۄتہٕ تھوٚد، تِہِنٛدِ آوازِ کھۄتہٕ تھوٚد پَنٕنۍ آواز کَرٕنۍ۔ یِتھَے کٔنۍ مرنہٕ پَتہٕ تہِ چھُ یہِ رٲضی تھاوُن۔ یِہِنٛدۍ حقوٗق چھِ واریاہ، مرنہٕ پَتہٕ چھِ یِم رٲضی تھاوٕنۍ۔ تہٕ واریاہَن حقوٗقَن منٛز یِم مرنہٕ پَتہٕ مول موج رٲضی تھاونُک طریٖقہٕ چھُ، تہٕ مٲلِس کیٛاہ حقوٗق چھِ اولادَس پٮ۪ٹھ، اولادَس کۄس ذِمہٕ دٲری چھِ مٲلِس نسبت نِباوٕنۍ، تِمو منٛز چھُ اَکھ حق یہِ تہِ یُس وٕنکیٚنَس مجلس چھِ، سانہِ مجلسَس کٔرِنۍ یہِ سایہِ پروردگار عالمین قبوٗل۔ کہِ مٲلِس ایٖصالِ ثواب واتناوُن۔ ایٖصالِ ثواب چھُنہٕ صرف قرآن سۭتۍ واتان کینٛہہ، سُہ چھُ عملہِ سۭتۍ تہِ واتان۔ اَوَے چھِ وَنان اولادِ صالح، اولادِ صالح گژھِ واتُن۔ ییٚمہِ سٕنٛز عمل ایٖصال بَنہِ مٲلِس ماجہِ، ییٚمہِ سۭتۍ مول روزِ، ییٚمہِ عملہِ سۭتۍ مول روزِ۔ اس لیے یہِ رِشتہٕ چھُ مرنہٕ پتہٕ تہِ جٲری۔ فاتحہ پرُن، یہِ چھُ حق مٲلِس سُنٛد۔ أسۍ چھِ وہر وٲر کران، پچھوار کران، یہِ چھُ حق مٲلِس سُنٛد۔ کیٛازِ؟ أسۍ چھِ تَمہِ ساتہٕ ذِکِر کران، ذِکِر سوزان، تِلاوت کران۔ مگر تِلاوت کھۄتہٕ چھُ زیادٕ اہم عمل، اعمالِ صالح۔ الفاظِ صالح چھِنہٕ، اَسہِ چھِنہٕ وَنان الفاظِ صالح، اَسہِ چھِ وَنان اعمالِ صالح۔ أسۍ الفاظِ صالح دۄہراوو، أسۍ وَنو قرآن تِلاوت کَرو، تہٕ ووت ثواب، بس اَسہِ سپدو کٲم، نہ۔ سُہ چھِ أسۍ الفاظ دۄہراوان قرآن، مگر قرآن چھِ عمل ژھانڈان۔ اَسہِ چھِ وَنان اعمالِ صالح، اولادِ صالح سٕنٛز کٲم چھِ اعمالِ صالح۔ پتہٕ بس اعمالِ صالح سۭتۍ چھُ مول موج رٲضی کرُن۔ اگر نہٕ یِم حقوٗق أسۍ بجا اَنو، مول تھاو، مول مٔشروو، گوٚو قبرِ منٛز مول مٔشروو، نہ چھُ فاتحہ پران، نہ چھُ قرآنٕے پران، نہ چھُ ایٖصالٕے کران، نہ چھِ عملٕے نیک کران مٔشروومُت۔ رٮ۪وایتن منٛز چھُ یہِ مول چھُ ہٮ۪کان، اگر نہٕ یِم حقوٗق پوٗرٕ کٔرۍ، مول چھُ ہٮ۪کان عاق کٔرِتھ تَمہِ پتہٕ۔ اس لیے مٲلِس چھِ، اولادس چھَنہٕ یہِ ذِمہٕ دٲری وَسان نَکھو کینٛہہ۔ مول گوٚو قبرِ منٛز، اَسہِ ما وٲژ ذِمہٕ دٲری نَکھٕ؟ نہ۔ ییٖتِس کالس یہِ اولاد پانہٕ زِندٕ چھِ، أمِس قبرِ منٛزُک مول چھُ أمِس رٲضی۔ قبرِ منٛزُک مول چھُ أمِس رٲضی۔ اَوَے چھُ رسول خدا صلی اللہ علیہ وسلم سٕنٛز رٮ۪وایت، معروف رٮ۪وایت، اگر نہٕ ماجہِ ہٕنٛز قبر تہِ پَے چھِ، نِشان بناو پانے، مگر توٚتَتھ گژھ۔ موج تھاوُن رٲضی، مول تھاوُن رٲضی، یہِ چھِ بہتریٖن جاے چانہِ خٲطرٕ خۄدا رٲضی کرُن۔ یِتھ کٔنۍ زندگی منٛز بہتریٖن جاے أمۍ سُنٛد دِل چھُ خۄدا رٲضی کرُن۔ حج، زیارت، تَتھ چھُ پَنُن مقام، پَنٕنۍ شرائط ٲسۍ، مگر بہتریٖن جاے چھِ تٔمۍ چانہِ خٲطرٕ، نزدیٖک تریٖن جاے چھِ چانہِ خٲطرٕ زندگی منٛز مٲلِس ماجہِ ہُنٛد دِل۔ یہِ کر رٲضی؟ خۄدا گوٚو رٲضی۔ اگر نہٕ یہِ رٲضی، چٲنۍ اعمالٕے چھِنہٕ قبوٗل، خۄدا چھُنہٕ رٲضی۔ یِتھَے کٔنۍ مٲلِس ماجہِ ہِنٛدِ ییٚمہِ دُنیا منٛز نیرنہٕ پَتہٕ بہتریٖن جاے چھِ خۄدا چانہِ خٲطرٕ، خۄدا رٲضی کرنہٕ خٲطرٕ یا مول موج رٲضی کرنہٕ خٲطرٕ۔ ژےٚ چھُ تٔمِس نِش واتُن۔ بس یِم چھِ حقوٗقو منٛز، یۄس یہِ مجلس چھِ، یہِ چھِ مٲلِس ماجہِ ہٕنٛدِ حقوٗقو منٛز۔ یِتھَے کٔنۍ چھِ اعمال۔ بہٕ کَرٕ دۄہراو یِہوٚے حظ کَتھ بیٚیہِ۔ اعمال، قرآن چھِ أسۍ اَوَے پَران، کیٛازِ قرآن پَرِ اَسہِ یاد اَسہِ کیٛاہ چھُ پَرُن۔ قرآن چھُ اَسہِ وَنان ژےٚ کیٛاہ چھُ پَرُن۔ نَتہٕ چھُنہٕ ییٚمِس اِنسانَس نہٕ، قرآن چھَنہٕ مۄردَن ہٕنٛز کِتاب۔ قرآن چھِ زِندَن ہٕنٛز کِتاب۔ یہِ چھُ سون تصوُر، أسۍ چھِ بِہِتھ، أسۍ چھِ فاتحہ پَران تِمَن۔ دراصل آسَن تِمَے اَسہِ ییٚتہِ، تَتٮ۪تھ بِہِتھ اَسہِ پَران فاتحہ، کیٛازِ أسۍ چھِ پھۄکھ۔ تِم آسَن، مجلس آسہِ تَتہِ، تِم آسَن دَپان، یِمَن بِچارٮ۪ن پَرو فاتحہ۔ کیٛازِ اَسہِ قرآن چھُ ییٚتہِ عمل کرنہٕ خٲطرٕ، أسۍ چھِنہٕ تَتھ پٮ۪ٹھ عمل کران۔ یہِ حقیٖقت چھِ تَتہِ تران فِکرِ۔ اَسہِ چھُ باسان گُزریو، نہ، سُہ گوٚو زِندٕ، تٔمِس توٚر، سُہ گوٚو ہُشار، یُس تہِ ییٚمہِ دُنیا منٛز نیران۔ سُہ گوٚو حقیٖقتَس منٛز زِندٕ۔ یہِ اوس اَکھ اِمتِحان گاہ۔ ییٚتہِ یا غفلتَس کُن گژھو یا صحیح وَتہِ کُن روزو۔ یُس صحیح وَتہِ کُن روٗد، سُے اوس تھوڑا ہُشار، کوٗشِش اوس کران ہُشار روزُن، خۄداوند تعالیٰ نظر۔ یُس غفلتَس منٛز اوس، سُہ چھُ خۄفتہٕ، موٗد، سُہ گوٚو ہُشار۔ اس لیے عمل ییٚمہِ ساتہٕ قرآنَس پٮ۪ٹھ گژھِ، سۄ چھِ بَنان اعمالِ صالح، سُے بَنان اولادِ صالح۔ ساروی کھۄتہٕ بوٚڑ یُس رٲضی کرنُک طریٖقہٕ چھُ، سُہ چھُ اولادِ صالح بَنُن مٲلِس ماجہِ۔ بس یُتھُے اوسُم وَننُک غرض کہِ اِنسان سُنٛد چھُنہٕ مٲلِس ماجہِ اَکھ یہِ کہِ مٲلِس ماجہِ نسبت چھُنہٕ اولاد سُنٛد رِشتہٕ حساس، یوٗت حساس کہِ ییٚتٮ۪تھ پروردگار عالمین وَنان، "لا تشرکوا به شیئا"، خۄدایَس نسبت مہٕ کٔرِو کانٛہہ تہِ شرک، کانٛہہ تہِ چیٖز مہٕ بَنٲیِو شریٖک۔ تٔتی چھُ وَنان پروردگار عالمین، "وبالوالدین احسانا"۔ یہِ چھُ اَتھ اہمیت کہِ اَکھ خۄداوند تعالیٰ ییٚلہِ پانَس کُن آلو چھُ کران، پنٕنۍ عبادت، پننِس ذاتَس کُن عبادت کرنَس چھُ دعوت دِوان، شرکہٕ نِش دوٗر روزنَس چھُ دعوت دِوان، تٔتی چھُ مٲلِس ماجہِ نسبت نیکی ہُنٛد دعوت کران۔ ییٖژاہ چھِ اہمیت اَتھ۔ دوٚیِم، یہِ کہِ مٲلِس ماجہِ نسبت چھِ حساسیت یِژھ، اگر مول موج رٲضی چھِ، اعمالن چھُ وزن۔ اگر نہٕ مول موج رٲضی چھِ، سُہ پتہٕ کۭژاہ، خبر کۭژاہ نٮ۪ماز، خبر کۭتیاہ حج، روزٕ، خبر کیٛاہ تہِ کٔرۍتن اِنسان، اعمال لگن نہٕ کُنہِ۔ کیٛازِ؟ اگر عاق الوالدین گوٚو، زٔمیٖن ترٮ۪س، پونٛسہٕ ترٮ۪س، زِراعت ترٮ۪س، مگر اعمال یِنس نہٕ بکار، اعمال گژھن سٲری رد، ییٖتِس کالس نہٕ مول موج رٲضی گژھِ۔ دوٚیِم اہم کتھ، یہِ رِشتہٕ تہٕ یہِ سلسلہٕ، یِم حقوٗق چھِنہٕ مٲلِس ماجہِ ہٕنٛدِ زندگی یوت تام کینٛہہ۔ مول موج تھاوُن رٲضی، ییٖتِس کالس سُہ یتھ دُنیاہس منٛز چھُ، ییٚمہِ دُنیا منٛز درٛاو، تَمہِ پتہٕ چھُنہٕ مٲلِس ماجہِ نسبت کانٛہہ ذِمہٕ دٲری۔ نہ، مول موج چھِ، مٲلِس ماجہِ ہُنٛد عاق چھُ ہٮ۪کان گٔژھِتھ اِنسان مول موج مرنہٕ پتہٕ۔ اگر نہٕ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق ادا کٔرۍ، مٲلِس ماجہِ ہٕنٛدِ مرنہٕ پتہٕ عاق الوالدین چھِ ہٮ۪کان گٔژھِتھ مٲلِس ماجہِ ہٕنٛدِ مرنہٕ پتہٕ۔ اس لیے یِم زٕ ژور کتھٕ اگر اَسہِ ذہنس منٛز روزن، آز چھِ أسۍ پننٮ۪ن اسلافن ہٕنٛدِ باپتھ بِہِتھ، مٲلِس ماجہِ ہٕنٛدِ باپتھ بِہِتھ، پگاہ آسہِ سانہِ باپتھ بِہِتھ، یہِ چھُ یِتھُے سلسلے چھُ یِہوٚے۔ سلسلے چھُ یِہوٚے۔ بس اعمالِ صالح سۭتۍ اگر مول موج رٲضی کوٚر، اکھ بنہِ پننہِ باپتھ تہِ باعث نجات، باعث مغفرت، یِتھ کٔنۍ زَن بیٚیہِ دۄہراو سۄے کتھ، یِتھ کٔنۍ امیر المومنین علیہ السلام وَنان کہِ بدبخت چھُ سُہ شخص، بدبخت تریٖن چھُ سُہ شخص، ییٚمِس مول موج زندگی منٛز آسہِ، تٔمِس تگہِ گۄناہ مغفرت کرُن۔ ییٚمِس مٲلِس ماجہِ منٛز کانٛہہ اکھ زِندٕ آسہِ، تٔمِس تگہِ مغفرت کرُن۔ بس یِتھے کٔنۍ رسول خدا صلی اللہ علیہ وسلم فرماو، مٲلِس ماجہِ ہٕنٛدِ وفاتہٕ پتہٕ چھُ اعمالِ صالح سۭتۍ اولادِ صالح بٔنِتھ مول موج رٲضی تھاوُن۔ حضرت مولا کائنات۔ اللهم صل على محمد وآل محمد۔ پرٛٮ۪تھ أکِس چھُ یِہوٚے، یِہوٚے چھُ زِندگی ہُنٛد عام دستوٗر طریٖقہٕ۔ کہِ مٲلِس چھِ یہِ نظر کہِ پیٖری منٛز آسٮ۪م اولاد آسُن، مرنہٕ پتہٕ آسٮ۪م فاتح کُل، یَتھ أسۍ کٲشِرۍ پٲٹھۍ وَنان چھِ، اولاد صالح صٲنی ژھانڈان اَمے باپتھ۔ مرنہٕ پتہٕ تہِ، نتہٕ چھُنہٕ اِنسان ہٮ۪کان عملٕے کٔرِتھ مرنہٕ پتہٕ۔ مۄکلیو، قبرِ منٛز ژاو، مۄکلیو۔ مگر کینٛہہ طریٖقہٕ چھِ اِنسان مرنہٕ پتہٕ قبرِ منٛز تہِ ہٮ۪کان عمل کٔرِتھ۔ اکھ صدقہ جاریہ چھِ أمۍ سٕنٛدِ خٲطرٕ، ییٖتِس کالس دُنیا پکان چھُ۔ اگر أمۍ صدقہ جاریہ پتھ کُن ترٛوومُت چھُ، یہِ چھُ قبرِ منٛز بِہِتھ سُہ عمل کران، نیک عمل کران۔ بیٚیہِ اولاد صالح، اگر یہِ قبرِ منٛز چھُ تہِ اولاد صالح چھُ نیک عمل کران، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ عمل کران۔ یہِ چھُ اولاد سُنٛد مقام۔ یِہوٚے چھُ أکِس مٲلِس آسان اولادَس پٮ۪ٹھ نظر، اولادَس پٮ۪ٹھ نظر آسان یِہوٚے، یُس نیک اولاد آسہِ، پننہِ عملہِ سۭتۍ کران مول رٲضی، مول رٲضی کرنہٕ سۭتۍ کران خۄدا رٲضی۔ اَوَے بس یی کر مۄختصر، یِتھی کر مۄختصر تُہنٛد زَن بیٚیہِ تمام۔ اَوَے وٕچھِو تُہۍ امام زین العابدین علیہ السلام ییٚمہِ ساتہٕ بستر علالتس پٮ۪ٹھ، بستر شہادتس پٮ۪ٹھ ٲسۍ، امام محمد باقر علیہ السلام آے پننِس بابس نِش۔ امام زین العابدین علیہ السلام ییٚمہِ ساتہٕ بستر شہادتس پٮ۪ٹھ آے۔ رِوایت چھِ کہِ آے پننِس بابس نِش، ودان ٲسۍ پننِس باب سُنٛد سُہ زہر لد، زہرٕچ سۄ دگ، سُہ حال وٕچھِتھ اوس تٲثیٖر پٮ۪وان امام زین العابدین علیہ السلام سُنٛد حال وٕچھِتھ امام محمد باقر علیہ السلام۔ کُنہِ ساتہٕ ٲسۍ پایہِ مُبارکن مۄٹھ دِوان، کُنہِ ساتہٕ اَتھس مۄٹھ دِوان، یہِ دگ وٕچھِتھ۔ اَکہِ لَٹہِ امام زین العابدین علیہ السلامس ٲخری ایامن منٛز، ٲخری اوقاتن منٛز، وقتن منٛز، ییٚمہِ ساتہٕ سیٖنہ مُبارکس دگ گٔے زیادٕ، وقتِ شہادت ییٚمہِ ساتہٕ نزدیٖک آو، امام محمد باقر علیہ السلام آے، بیٖٹھۍ پننِس بابس سیٖنس پٮ۪ٹھ، نالہٕ مَتہِ روٚٹُکھ پنُن باب امام زین العابدین علیہ السلام۔ اوٚتانۍ ٲسۍ امام زین العابدین علیہ السلام آسان تشریف تھٲوِتھ، امام محمد باقر علیہ السلام اوس میٖٹھۍ دِوان دِوان وَدان، گاہے مۄٹھ دِوان وَدان، گاہے باب سُنٛد حال وٕچھان۔ ییٚمہِ ساتہٕ امام باقر علیہ السلامن نالہٕ مَتہِ روٚٹ امام زین العابدین علیہ السلام، سیٖنس پٮ۪ٹھ تھوٚوُن پنُن سر تھوٚوُن۔ امام زین العابدین علیہ السلامن لوگ زار زار وَدُن۔ امام محمد باقر علیہ السلام ؤتھۍ یکدم تھوٚد۔ عرض کوٚر، بابا، مےٚ دیُتا تکلیف کینٛہہ؟ میانہِ نالہٕ مَتہِ کرنہٕ سۭتۍ ما گوٚو تکلیف کینٛہہ؟ فرمونس، نہ گوٚبرٕ۔ دوٚپُس، بابا، تُہۍ کیٛازِ تیٚلہِ وَدان؟ تۄہہِ کیٛازِ لوگوُ زار زار وَدُن؟ فرمونس، گوٚبرٕ، مےٚ چھُ وٕنکیٚنَس وقتِ شہادت، میٲنۍ دگ وٕچھِتھ ژےٚ گوٚے نہٕ برداش۔ ژٕ آکھ مےٚ نالہٕ مَتہِ روٚٹتھَس، پَنُن باب روٚٹتھَس نالہٕ مَتہِ، دگ گٔے نہٕ برداش۔ شہجار پیوٚو۔ اما أمۍ چانہِ نالہٕ مَتہِ رَٹنہٕ سۭتۍ پیوٚم پَنُن باب سۭتۍ۔ میٲنِس بابس تہِ ٲس دگ۔ تٔمۍ سُنٛد بدن اوس زخمی۔ کانٛہہ جایا اوس نہٕ تٔمۍ سٕنٛدِس بدنہِ مُبارکس زخمو نِش خٲلی۔ تٔمۍ سٕنٛدِس سیٖنس منٛز تہِ اوس نیزٕ۔ تٔمۍ سٕنٛدِس سیٖنس منٛز تہِ ٲسۍ تیٖر۔ مےٚ گوٚو یہِ خیال، وٕنکیٚنَس چھُ وقتِ شہادت، دگ چھم، اما گوٚبُر چھُم برونٛہہ کنہِ، نالہٕ مَتہِ روٚٹتھَس، دگ چھم شیلاوان۔ اما میون باب اوس مظلوم، میون باب اوس مظلوم، سُہ اوس دگ تہِ للوان پانے، کانٛہہ اکھا اوسُس نہٕ، تٔمِس اوس نہٕ کانٛہہ، بہٕ اوسُس پانہٕ گرفتار، بہٕ ہیوٚکُس نہٕ بابس وٲتِتھ۔ سُہ اوس تیُتھ مظلوم، سُہ اوس نہٕ دگ ہٮ۪کان للوِتھ، تٔمِس اوس نہٕ کانٛہہ دگ للونہٕ خٲطرٕ، تٔمِس اوس شُمُر سیٖنس پٮ۪ٹھ۔ میٲنِس بابس اوس شُمُر سیٖنس پٮ۪ٹھ۔ بہٕ چھُس تَوَے اوٚش ہاران۔ ژٕ ییٚمہِ ساتہٕ سیٖنٕچ دگ چھَم للوان، مےٚ پیوٚو پننِس بابہٕ سُنٛد حال یاد، ییٚمِس شُمُر اوس سیٖنس پٮ۪ٹھ۔ ریشہِ مُبارکس کٔرنس تھپھ، شراکھ لٲجنس حلقے مُبارکس۔ بابن ووٚننس، بابن ووٚننس، بابس اوس نہٕ پننہِ دگہِ ہٕنٛز فِکر۔ ووٚننس، شُمرا بیٚنہِ زینبا چھَم تھزرٕ پٮ۪ٹھ۔ نہٕ پیٚیہِ۔ اما ملعوٗنس آو نہٕ کانٛہہ وار، کانٛہہ عار آو نہٕ، کُس کارا کوٚرُن؟ جناب زینب چھِ وٕچھان، جناب زینب سٕنٛدٮ۪ن چشمہِ مبارکن برونٛہہ کنہِ پھِرِن 13 ضرب، 13 ضربو کوٚرُن سرِ سید شہدا جدا، سر گوٚو بُلند۔ جناب زینبس پیٚیہِ نظر، مدیٖنہٕ کُن کٔرٕس صدا، ووٚننس، السلام علیک یا جدہ۔ وۄنۍ واتناو میٲنۍ ٲسۍ تۄہہِ سلام، وَلہٕ وٕچھُن کِتھ کٔنۍ کوٚرُکھ چون حسین ذبح۔ زوٗ میون خدا جناب سٕنٛدِس فرمانس، دِیِو نا یا حسین کٔرِتھ۔ ودان بایو بس اکھ مسافری وداے بیٚنہِ۔ کیٛاہ کوٚر شُمرِ ملعوٗنن امہِ ساتہٕ؟ ٲخٕر کٔرٕن گٹہٕ، کوٚرُن عالم صفا۔ ٲخٕر کٔرٕن گٹہٕ، کوٚرُن عالم صفا۔ سُہ سری یتھ بوسہٕ دِوان سُنیُک خدا۔ کوٚرُن عالم صفا۔ بیٚنہِ اکھ ٲس وٕچھان۔ نظر پیٚیہِ حضرت زینبس۔ خدا کٔرِن حضرت زینبس زیارت نصیب۔ پروردگارا، پرٛٮ۪تھ بیمارس شفا۔ کُس حال اوس امہِ ساتہٕ جناب زینبس؟ بس پوٚتُر مالٮ۪ن دِمہٕ آلو۔ بیٚیہِ اگر مُشکِل چھُو کٲنٛسہِ درپیش، یِستاد روٗزِتھ کٔرۍزیو دِل۔ تَمہِ ساتہٕ۔ گژھُن بیٚنہِ۔ کمہِ ساتہٕ؟ کیٛاہ کوٚر أمۍ سا؟ از مون خدا آغہٕ صٲبنِس فرماونس۔ دوٚپُن، فرموو آغہٕ صٲبن جناب زینبس ییٚلہِ نظر پیٚیہِ، تختِ طہران گوٚمُت۔ سر امام حسین اوس نیزس آمُت کھالنہٕ۔ امام حسین علیہ السلام سُنٛد بدن چھُ عریان ڈولان۔ تیٖرو تہٕ کانو سۭتۍ چھُ گوٚمُت پارٕ پارٕ بدن۔ کیٛاہ وُچھ جناب زینبن؟ وُچھ ییٚلہِ بیٖبی زینبن۔ کیٛاہ کرن یِمن دوستدارن؟ یِمن پیٚیہِ بے کسی یاد جناب زینب سٕنٛز۔ وُچھ ییٚلہِ جناب زینب۔ يا أبا عبد الله يا حسين بن علي، عليك نحن نعبد. صلوات الله على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. إلهي بحق محمد وأنت المحمود، بحق علي وأنت الأعلى، بحق فاطمة وأنت فاطر السماوات والأرض، بحق حسن وأنت المحسن، بحق حسين وأنت قديم الإحسان. الہی پروردگارا، سٲنۍ یہِ عزادٲری تھاو قبوٗل۔ ماوٕ نالہٕ واتناو تتھ تُربتِ دِ سید الشہداء۔ آمین۔ یِمن مجالسن ہٕنٛدۍ برکات کر اَسہِ روزی۔ آمین۔ شفاعت امام حسین کر روزی۔ آمین۔ بیت اللہ زیارت جہاد معصومین کر روزی۔ آمین۔ بیمارن بخش شفا۔ آمین۔ قرضدارن کر قرض ادا۔ آمین۔ جمیع مومنین و مومنات و مسلمین و مسلمات، یِمو اَسہِ دعا چھُ کوٚرمُت، تِہنٛدۍ حاجات و مناجات تھاو روا۔ آمین۔ حاضریٖنن ہٕنٛدۍ حاجات و مناجات تھاو روا۔ آمین۔ یِمن مجالسن منٛز موجود اَسہِ آسان ذکور و اناث، مومنین و مومنات، سامعین و قائدین، سیمہ صدور مرحومین آغا سید محمد حسین شہید، مظلوم آغا سید مہدی مرحوم، تِمن سارنٕے کر رحمت و مغفرت۔ آمین۔ اموات حاضرینن کر رحمت و مغفرت۔ آمین۔ غازی مرحومس کر رحمت و مغفرت۔ آمین۔ کرُکھ محشور باعلیٰ علیین۔ آمین۔ اللهم اغفر للمؤمنين والمؤمنات، آمين، والمسلمين والمسلمات، آمين، الأحياء منهم والأموات، آمين، تابع بيننا وبينهم بالخيرات، آمين، إنك مجيب الدعوات، آمين، إنك على كل شيء قدير، آمين، برحمتك يا أرحم الراحمين، آمين۔ بحرمة ثواب سورة الفاتحة. بسم الله الرحمن